ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُن ٲسۍ أسۍ پران ہوٲیی جہاز سبق۔ آز پکناوو سُہ سبق برونٛہہ کُن تہٕ کرو بیٚیہِ کینٛہہ زان حٲصِل۔ ساینس تہٕ ٹیکنالوجی ہٕنٛدِ برکت کٔر اِنسانن واریاہ ترقی۔ دَپان، یہِ اوس ساینسٕے، بیٚیہِ یُس پَتہٕ وارٕ وارٕ اِنسانَس ٹیکنالوجی حٲصِل گٔیہِ، کہِ اَمہِ سۭتۍ کٔر اِنسانَن پَتہٕ واریاہ ترقی، یعنی اِنسان پوٚک واریاہ برونٛٹھ۔ دۄہَس راتَس تجرُبہٕ کٔرِتھ آیہِ آوازِ ہٕنٛدِ رفتارٕ کھۄتہٕ تہِ زیادٕ تیز وُڈَن وٲلۍ جہازٕ بناونہٕ۔ دَپان، پَتہٕ ییٚلہِ اِنسان دۄہَس راتَس روٗد تجرُبہٕ کران، تِمَن تجرُبَن ہُنٛد نتیٖجہٕ درٛاو یہِ کہِ اِنسانَن بنٲوۍ تِم جہازٕ، یِم آوازِ ہٕنٛدِ رفتارٕ کھۄتہٕ تہِ تیز پَکان چھِ۔ ساینس دانو بنٲوۍ راکٮ۪ٹ تہٕ خلٲیی جہازٕ تہِ۔ تہٕ دَپان، اِنسان یُس یِم ساینس دان ٲسۍ، تِمو کیٛاہ کوٚر؟ تِمو بنٲے، اَکھ بنٲیِکھ راکٮ۪ٹ، بیٚیہِ بنٲیِکھ خلٲیی جہازٕ، تہٕ یِم واریاہ تیز پَکان چھِ۔ ہوٲیی جہازٕ چھُ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وُپھٕ وارَس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ، بامے تھٔدۍ بال ٲسۍتن، تھدِ کھۄتہٕ تھٔز عمارژ ٲسۍتن یا تھٔدۍ کُلۍ۔ تہٕ دَپان، ہوٲیی جہاز ییٚلہِ وُڈان چھُ، یہِ چھُ تیوٗتاہ تھوٚد کھسان کہِ اَتھ ہیٚکہِ نہٕ کانٛہہ تہِ چیٖز ٹھوٚر، یعنی رُکاوَٹھ بٔنِتھ۔ تَمیُک مطلب کیٛاہ گوٚو؟ اگر بُتھِ تھوٚد بال تہِ آسہِ، سُہ تہِ بَنہِ نہٕ اَتھ رُکاوَٹھ۔ اگر تھٔز کانٛہہ عمارت آسہِ، سُہ تہِ بَنہِ نہٕ اَتھ رُکاوَٹھ کینٛہہ، یا تھٔدۍ کُلۍ آسَن، تِم تہِ چھِنہٕ اَتھ رُکاوَٹھ بَنان کینٛہہ، تِکیٛازِ یہِ چھُ تیوٗتاہ ہیوٚر کھسان، تیوٗتاہ تھوٚد کھسان کہِ یِم چیٖز چھِ واریاہ تَمہِ تھزرٕ نِشہِ پَس۔ ہواہَس منٛز وُڈنہٕ خٲطرٕ چھُ اَتھ گیسولیٖن طاقت دِوان۔ تہٕ دَپان، یُس یہِ ہوٲیی جہاز آسان چھُ، تہٕ یہِ کِتھ پٲٹھۍ چھُ ہواہَس منٛز وُڈان؟ اَمہِ خٲطرٕ چھُ اَتھ طاقت دِوان گیسولیٖن۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو، زٔمیٖنَس پٮ۪ٹھ چَلَن واجٮ۪ن گاڑٮ۪ن چھُ اَسہِ پٮ۪وان تیٖل ترٛاوُن، ڈیٖزل یا پیٹرول ترٛاوُن، تہٕ یِتھَے پٲٹھۍ چھُ اَتھ جہازَس پٮ۪وان اَسہِ کیٛاہ ترٛاوُن؟ گیسولیٖن۔ تہٕ اَدٕ چھُ یہِ ہٮ۪کان یوٗتاہ تیز رفتٲری سان ہواہَس منٛز وُڈِتھ۔ اِنسان ووت وُنۍ زوٗنہِ تہٕ سیارن پٮ۪ٹھ، تہٕ نوِ کھۄتہٕ نٔوۍ تجرُبہٕ چھِ جٲری۔ تہٕ دَپان، اِنسان ووت کوٚتَتھ؟ سُہ ووت زوٗنہِ تام تہِ۔ یعنی اِنسانَن ترٛٲے پَنٕنۍ قدم زوٗنہِ پٮ۪ٹھ، تہٕ وۄنۍ چھُ باقٕے سیارن کُن تہِ پیش قدمی کران، برٛونٛہہ کُن پَکان، تہٕ اَمہِ خٲطرٕ چھُ سُہ نٔے نٔے تجرُبہٕ جٲری تھٲیِتھ۔ ہوٲیی جہازٕ چھُ واریاہ فٲیدٕ مند۔ تہٕ دَپان، یُس یہِ ہوٲیی جہاز آسان چھُ، یہِ ہسا چھُ واریاہ فٲیدٕ مند آسان۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تَن ہُنٛد سفر گٲنٛٹَن منٛز تہٕ گٲنٛٹَن ہُنٛد سفر مِنٹَن منٛز کٔرِتھ۔ تہٕ ہوٲیی جہازَے چھُ یہِ یوٗتاہ تیز، مطلب، پَکان کہِ اِنسان سُنٛد یُس سفر اوس، یُس اِنسان رٮ۪تہٕ وادَن اوس سفر کران، سُہ چھُ وٕنۍ صرف گٲنٛٹَن منٛز گژھان۔ تہٕ یُس گٲنٛٹَن منٛز سفر اوس، سُہ چھُ وٕنۍ مِنٹَن منٛز ادا گژھان، یعنی سُہ چھُ اِنسان ہٮ۪کان مِنٹَن منٛز کٔرِتھ۔ سفر کرن وٲلِس چھُ آرام میلان، تہٕ اَتھ جہازَس منٛز، ہوٲیی جہازَس منٛز بِہِتھ کیٛاہ چھُ اِنسان، بَڑٕ آرام چھُ أمِس، سکوٗن آسان، تہٕ نہ چھُ أمِس جِنابِ محترم یِتھ پٲٹھۍ سڑکَن پٮ۪ٹھ پَکان پَکان أمِس جھٹکہٕ لگان چھِ، تہٕ ہوٲیی جہازَس منٛز چھِس نہٕ جھٹکہٕ لگان کینٛہہ۔ أمِس چھُ بَڑٕ، اگر آرام چھُ آسان أمِس، سکوٗن چھُ آسان أمِس اَتھ منٛز۔ جنگی جہاز چھِ جنگس دوران کامہِ یِوان لاگنہٕ، تہٕ دَپان، یِم جنگی جہاز آسان چھِ، یِم چھِ یِوان جنگس دوران کامہِ لاگنہٕ۔ وُنۍ چھِ پایلٹ ورٲے جہاز تہِ بناونہٕ آمٕتۍ۔ دَپان، وُنۍ آیہِ تِم جہاز تیار کرنہٕ، یِم کیٛاہ چھِ؟ یِم چھِ پایلٹ بغٲر چلان، یِمن چھَنہٕ پایلٹ سٕنٛز ضوٚرتھ پٮ۪وان کینٛہہ۔ پایلٹ گوٚو ہوٲیی جہاز چلاون وول۔ ہوٲیی جہاز چھِنہٕ صرف اِنسانن اَکہِ جایہِ پٮ۪ٹھٕ بیٚیِس جایہِ نِوان تہٕ اَنان، بلکہِ چھِ مال تہِ اورٕ یور ساران۔ تہٕ دَپان، ہوٲیی جہاز چھِنہٕ صرف اِنسانَن اورٕ یور پَکناوان کینٛہہ، بلکہِ چھِ یِم مال سارنَس تہِ لَگان، یعنی اَکہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکَس مال سارُن یا اَکہِ رِیاستہٕ پٮ۪ٹھ بیٚکِس رِیاستَس مال سارُن، تَمہِ خٲطرٕ تہِ چھِ یِم استعمال گژھان۔ تہٕ یِتھ پٲٹھۍ گوٚو اَسہِ یہِ سبق مُکمل۔ تہٕ وُنۍ چھِ اَمِچ مشق۔ مشقہِ ہُنٛد گۄڈٕنیُک سوال چھُ لفظ تہٕ معنی۔ اَکہِ طرفہٕ چھُ لفظ، بیٚکہِ طرفہٕ چھُ معنی۔ وُژٕ پرٛنٛگ، اَتھ چھِ وَنان اُڈن تشتری، اَکھ خیٲلی جہاز یُس فوک لورَس منٛز ورتاونہٕ آمُت چھُ۔ تہٕ یہِ چھُ اَکھ خیٲلی جہاز، تہٕ یُس اکثر تِم ڈرامہ ٲسۍ یِوان کرنہٕ، تِم جناب محترم لُکہٕ کَتھٕ، تِمن منٛز اوس یِوان یہِ، اَمیُک یہِ وُژٕ پرٛنٛگ وَننہٕ، یہِ مطلب استعمال، یہِ لفظ یِوان کرنہٕ کہِ یہِ پَتہٕ ہسا چھُ سُہ خیٲلی جہازا اَکھ، تہٕ پَتہٕ ہسا چھُ سُہ وُڈان آسمٲنی۔ یوٚتام وٕچھو أسۍ اصلی دُنیا، حقیٖقت کِس دُنیاہَس منٛز اوس نہٕ یہِ کُنے، تہٕ یہِ اوس صرف یِوان یِمنٕے، مٲنۍ تو تُہۍ، اِنسان سٕنٛدٮ۪ن خیالنٕے منٛز اوس یہِ جہازٕ۔ وۄٹہِ اَنُن گوٚو شوق وۄتلاوُن، وۄلسَنَس اَنُن یا تَمبلاوُن۔ پَتہٕ گوٚو کنٛگُل، کنٛگ یُس کُنہِ بانَس منٛز زالنہٕ یِیہِ، یعنی سُہ کنٛگ یُس کَتھ منٛز چھِ أسۍ زالان، کُنہِ بانَس منٛز، یا کۄنٛڈُل تہِ ہٮ۪کو ؤنِتھ، یُس کترِ بَنیومُت آسان چھُ۔ دِل دَرُن، ہٮ۪مت گژھٕنۍ۔ گیسولیٖن، پیٹرولُک انتہٲیی صاف قٕسم۔ پایلٹ، ہوٲیی جہاز چلاون وول۔ رایٹ برادران، وِلبر رایٹ تہٕ اِروِل رایٹ، یِم ٲسۍ زٕ بارٕنۍ، یعنی یِم ٲسۍ امریکہٕکۍ روزن وٲلۍ زٕ بٲے بارٕنۍ، وِلبر تہٕ اِروِل رایٹ۔ غُبارٕ، پھۄکہٕ بال۔ پھۄکہٕ بستوٗر، تنگ گول کٔرِتھ ربر بستوٗر، یتھ منٛز ہوا برنہٕ یِوان چھُ۔ یعنی یِم چھِ اتھ الگ الگ کٔنہِ، پھۄکہٕ بال تہِ چھِ أسۍ ونان، پھۄکہٕ بستوٗر تہِ چھِس ونان۔ تہٕ یتھ اندر کیٛاہ یی برنہٕ؟ ہوا یی برنہٕ۔ تہٕ یوٚتام گوٚو فی الحال یِم لفظ تہٕ معنی تہِ گٔے مُکمل، تہٕ برونٛٹھ کُن کرو أسۍ انشاءاللہ امِچ باقٕے مشق۔ توٚتام دِیِو اجازت، خدا حافظ۔